ہو، یتیٖمس تام ٲسۍزیو نہٕ دَکہٕ دِوان، یتیٖمس تام ٲسۍزیو نہٕ کرٛیچھر ہاوان، یتیٖمس تام ٲسۍزیو اَتھٕ تھاوان۔ مام تہِ، پۄپھ تہِ، ماس تہِ، پیٚتٕر تہِ، یِم کرن پیار یوٗتاہ زیادٕ، ہُہ گژھِ پننہِ اَتھِ منٛز یَلہٕ بِچور۔ ہُمۍ تہِ دِژنَس 10، ییٚمۍ تہِ دِژنَس 10، ییٚمۍ تہِ دِژنَس 10، ییٚمۍ تہِ دِژنَس 10، اَتہِ کٔژ بَنے؟ 40۔ أمۍ سُنٛد اوٗنٛت اوس وُنہِ 5 رۄپیَن ہُنٛد، أمۍ کٔژ رَچہِ علاوٕ؟ 35۔ یِمَن 35 کیٛاہ کَرِ؟ کَرِ نا گڑبڑ؟ یَس یتیٖمَس دَکہٕ چھِ لَگان، واللہ چھِ تَمہِ وِزِ دھرتی وَدان۔ یقیٖناً چھُ تَمہِ وِزِ واریاہ زیادٕ ظُلُم آسان سُہ۔ اور کینٛہہ ہیٚکہِ نہٕ سُہ معاشرٕ پھیٚبِتھ، یَتھ معاشرَس منٛز یتیٖمَس سۭتۍ ظُلُم گژھِ، یتیٖمَس سۭتۍ استحصال گژھِ۔ خۄدا کٔرِن حفاظت، خۄدا کٔرِن حفاظت۔ یِمَن گَرَن منٛز یتیٖمَن سۭتۍ استحصال چھِ گژھان، تِم گَرٕ ہٮ۪کَن نہٕ زانٛہہ تہِ پھیٚبِتھ کینٛہہ۔ فَأَمَّا الْيَتِيمَ فَلَا تَقْهَرْ۔ یا رسول اللہ صلی اللہ علیہ وسلم، ٲسۍزیو نہٕ تٔمِس سۭتۍ، اگر پَس یتیٖم آسیو تۄہہِ بٕتھِ لگان، یتیٖم آسہِ تۄہہِ نِش یِوان، یہِ چھُنہٕ دراصل نبی صٲب سٕے حُکُم کینٛہہ، یہِ چھُ کائنات کِس فردس فردس، مےٚ تہٕ تۄہہِ اصلی حُکُم یہِ۔ کیٛاہ؟ یہِ چھُ اِشارٕ۔ ہو، یتیٖمس تام ٲسۍزیو نہٕ دَکہٕ دِوان، یتیٖمس تام ٲسۍزیو نہٕ کرٛیچھر ہاوان، یتیٖمس تام ٲسۍزیو اَتھٕ تھاوان پٮ۪ٹھ۔ اَوَے فرموو جناب نبی اکرم صلی اللہ علیہ وسلم، أکِس موقعس پٮ۪ٹھ آو اکھ صحابی، عرض کوٚرُن، "مےٚ کٔرِو نصیحت۔" کیٛاہ کٔرِو؟ نصیحت۔ تو حضور علیہ الصلوۃ والسلامو کَرٮ۪کھ تٔمِس کینٛہہ نصیحت، تِمن منٛز مشہوٗر یِہوٚے نصیحت۔ کیٛاہ فرماس؟ "أطعموا الطعام، أطعموا الطعام، وصلوا الأرحام۔" یِتھَے پٲٹھۍ اکھ نصیحت کٔرہَس، "وامسح رأس المساكين"، یتیٖم سٕنٛدِس کلس پٮ۪ٹھ ٲسۍزِ اَتھٕ تھاوان۔ ہاں، یتیٖم سٕنٛدِس کلس پٮ۪ٹھ کیٛازِ تھاوان؟ اَمیُک مطلب کیٛاہ گوٚو کلس پٮ۪ٹھ اَتھٕ تھاوُن؟ معنی تس سۭتۍ ٲسۍزِ مہربٲنی ہُنٛد معاملہٕ کران۔ مگر بہٕ چھُس یہِ تھاوان، یہِ تہِ تھاوُن ذہنس منٛز، یتیٖمس سۭتۍ مہربٲنی ہُنٛد اَتھ معنی گوٚو ہر اعتبار تٔمِس تھاوُن کیٛاہ؟ خیال تھاوُن، خیال تھاوُن۔ کہیں ایسا میانہِ لاڈ پیار سۭتۍ تہِ گژھِ نہٕ یہِ گژھُن خدا نخواستہ برباد۔ بعض اوقات چھا تہِ تہِ گژھان، بعض اوقات ہیٚکہِ یہِ تہِ گٔژھِتھ، ڈایناسٹِکل فالٹ، مام تہِ، پۄپھ تہِ، ماس تہِ، پیٚتٕر تہِ، یِم کرن پیار یوٗتاہ زیادٕ، ہُہ گژھِ پننہِ اَتھِ منٛز یَلہٕ بِچور۔ ہُمۍ تہِ دِژنَس 10، ییٚمۍ تہِ دِژنَس 10، ییٚمۍ تہِ دِژنَس 10، ییٚمۍ تہِ دِژنَس 10، اَتہِ کٔژ بَنے؟ 40۔ أمۍ سُنٛد اوٗنٛت اوس وُنہِ 5 رۄپیَن ہُنٛد، أمۍ کٔژ رَچہِ علاوٕ؟ 35۔ یِمَن 35 کیٛاہ کَرِ؟ کَرِ نا گڑبڑ؟ اس لیے یِم دۄنوَے پہلو چھِ، دۄنوَے پہلو چھِ۔ مگر یتیٖمَس پٮ۪ٹھ فرمووُکھ، یتیٖمَس ٲسۍزیو نہٕ کران جھڑکا تٔمِس سۭتۍ، گڑبڑ کران تٔمِس سۭتۍ، تٔمۍ سُنٛد مال ہڑپ کرُن۔ آز چھِ یتیٖمَن ہُنٛد مال تہِ گژھان ہڑپ، آز چھِ یتیٖمَن بالکل پامٲلی گژھان۔ خدا تعالیٰ بچٲیِن، خدا تعالیٰ بچٲیِن۔ اور یتامت کِس ناوس پٮ۪ٹھ چھِ تِمن، کیٛاہ وَنان، بِل تہِ نیران ہُتہِ۔ فَأَمَّا الْيَتِيمَ فَلَا تَقْهَرْ وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ۔ اور ییٚلہِ کانٛہہ سٲیِل آسیو یِوان، اَتٮ۪تھ چھُ مُراد ہر اعتبار کانٛہہ پرٛژھن وول، کانٛہہ منٛگن وول، دۄنوَے معنی چھِ، تٔمِس سۭتۍ ٲسۍزیو نہٕ کران، کیٛاہ وَنان، سختی کینٛہہ، تٔمِس سۭتۍ ٲسۍزیو نہٕ کۄپٲٹھۍ یِوان پیش کینٛہہ۔